خۄدایا رحم، تُہۍ ہیٚکِو وٕچھِتھ دوستو۔ یہِ کُس اَتھ کُج چھِ؟ یہِ گٔے مہرٲجی کُج۔ کیٛاہ گٔے؟ اے، یہِ ڈِلشَس یار۔ مگر مےٚ تھٲیزِ نظر، اگر بہٕ برٛس کۄلہِ گوس یا کۄلہِ گوس، ہے۔ اگر کۄلہِ گوس یار۔ پتھر أنۍ زِ درٛوہ۔ اگر ژٕ کۄلہِ گوکھ نا، ویٖڈیو گژھِ وایرل۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہِ جِگر میٖن آسن سٲری ٹھیٖک۔ مےٚ اوس راتھ کُس تام وَنان کومٮ۪نٛٹ سیکشنَس منٛز، "راسِک بھائی، ژےٚ چھی نہٕ کانٛہہ ٹیلنٹے۔" جِگر، کیٛازِ چھُم نہٕ کانٛہہ ٹیلنٹ؟ سوشل میٖڈیاہَس پٮ۪ٹھ گرٛو گژھُن چھُنہ، میٛانہِ لحاظ چھُنہٕ اَمہِ کھۄتہٕ کانٛہہ بوٚڑ ٹیلنٹے۔ چلو خیر، اگر ژےٚ توتہِ ٲسی میون ٹیلنٹ وٕچھُن، ژٕ یی زِ سون یار، لوکیشن چھِ کُپوارہ، ڈسٹرکٹ کُپوٲرِس منٛز چھُسے بہٕ روزان، یوٗرۍ یی زِ، ییٚتہِ ہاوے بہٕ ژےٚ پَنُن ٹیلنٹ پانے۔ ولاگ سٹارٹ کرنہٕ برونٛٹھ چھُو تۄہہِ یِہوٚے رِکویسٹ، اگر آزُک ولاگ پسنٛد یِیو، فیس بُک پیج کٔرۍزیو فالو، یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب۔ تو کرو آزُک ولاگ سٹارٹ۔ آز آیے مےٚ مام، تُہۍ ہیٚکِو وٕچھِتھ، ذاکر مام۔ ہاے کر ماما۔ ہاے۔ کیٛاہ چھُکھ ژٕ وَنان ماما؟ وۄنۍ کیٛاہ وَنَے بہٕ؟ ژٕ کیٛازِ آوُکھ یار؟ ژےٚ ما اوسُے میون پھیران، تَوَے آوُکھ؟ چون پھیران، تَوَے آوُس۔ پَزی ہا؟ چانہِ موٗجوٗب۔ تو مام آو، أمِس چھُ اوسمُت میون پھیران، خبر مذاق چھا کران، پوٚز چھا وَنان؟ بہٕ چھُسے ریَلی وَنان۔ اچھا، پَزی چھُکھا وَنان؟ مام اوٚن مےٚ وٕنکیٚنَس پانَس سۭتۍ باغَس منٛز۔ اَسہِ چھِ باغَس منٛز، مام چھِ واریاہ ایٚکٕسپٲرٹ، یعنی باغ کِس بارَس منٛز۔ أمِس چھِ پَتہ یار کُجَن کیٛاہ چھُ پٮ۪وان کَرُن۔ اگر کُجَن آسہِ کُنہِ جایہِ پرٛابلِم، أمِس چھُ اَتھ بارَس منٛز سورُے پَتہ۔ تو ماما، ژٕ وَن مےٚ یار، یہِ کُس اَتھ کُج چھِ؟ یہِ گٔے مہرٲجی کُج۔ کیٛاہ گٔے؟ اے، یہِ ڈِلشَس یار۔ یُتھُے ایٚکٕسپٲرٹ چھُکھ ژٕ یار، مےٚ تھایے مےٚ عزت، مےٚ ووٚن مام چھِ ایٚکٕسپٲرٹ، یہِ چھِ وَنان ڈِلشَس کُج، یہِ چھِ مہرٲجی کُج۔ او مام، ژٕ وَن مےٚ یار، یَتھ باغَس کیٛاہ چھُ اَسہِ کَرُن وۄنۍ؟ یَتھ باغَس چھُنہٕ کَرُن کِہیٖنۍ۔ آ، تُہۍ کٔرِو خٲلی اِنتظار، یہِ وَنہِ پانَے مےٚ کیٛاہ چھُ کَرُن۔ اچھا، یہِ وَنہِ پانَے مےٚ کیٛاہ چھُ کَرُن۔ اَسہِ چھُ اِنتظارٕے یوت کَرُن۔ مام چھُ وَنان، بہٕ نیرٕ وۄنۍ گَرٕ۔ ماما، ژٕ کیٛاہ چھُکھ وَنان وۄنۍ؟ یَتھ لوگُن روٗد تہِ۔ بِلکُل صحیح، روٗد لوگُن وٕنکیٚنَس تھوڑا تھوڑا۔ مےٚ چھِ کٲم، مےٚ چھِ تَرُن کٔہملی مٔنٛزۍ۔ یَپٲرۍ چھِنہٕ اَسہِ سیوٚد روڈ کینٛہہ۔ آ، أمِس چھُ دٔریاو مٔنٛزۍ تَرُن۔ یَپٲرۍ چھِنہٕ اَسہِ کانٛہہ روڈ، روڈ چھِ أکِس جایہِ، مگر تَپٲرۍ گژھِ أمِس واریاہ دوٗر۔ تو أمِس چھُ کۄلہِ مٔنٛزۍ تَرُن۔ ژٕ کیٛاہ چھُکھ وَنان، بہٕ نیرَکھ ژٕ، ہاں؟ بہٕ نیرٕ یَتھ۔ اگر روٗد لوگُن زیادٕ، تو أمِس گژھِ پَتہٕ مُشکِل، پَتہٕ چھِ کۄلہِ پھیران واریاہ آب۔ مام چھُ وَنان، بہٕ نیرٕ گَرٕ۔ بہٕ بیٚہمو تۄہہِ ہَتہٕ تام سۭتۍ، ہاں؟ آ، ژٕ مےٚ سۭتۍ، اَدٕ کیٛاہ؟ بہٕ زَن گوٚوُس کۄلہِ توتہِ وٕچھِتھ۔ اچھا یار، ویٖڈیو ہاے تُلو کم سے کم۔ ویٖڈیو کوٚر تُلان؟ بہٕ گژھٕ کۄلہِ تہٕ ژٕ تُلکھا مےٚ ویٖڈیو؟ ویٖڈیو تُلو توتہِ مامَس یار۔ مامَس چھِ یہِ کۄل کَرٕنۍ کرٛاس، گژھُن یَپٲری گَرٕ۔ تو یَتھ چھُ واریاہ آب۔ مام چھُ کَڑان بوٗٹھ۔ مام، ژٕ کیٛاہ چھُکھ وَنان یار؟ بہٕ چھُسے یی ژھانٛڈان وَنان، ژٕ کٔرۍ زِ کٲم، بہٕ تَرَے نا کۄلہِ اَپور۔ مگر مےٚ تھٲیزِ نظر، اگر بہٕ برٛس گوس یا کۄلہِ گوس، ہے۔ اگر کۄلہِ گوس یار۔ پَتھر أنۍ زِ درٛوہ۔ اگر ژٕ کۄلہِ گوکھ نا، ویٖڈیو گژھِ وایرل۔ ژٕ وَنکھ پنٛنِس ویٖڈیوَس کہِ ژٕ تُلَکھ مےٚ گۄڈٕ۔ اگر ژٕ کۄلہِ گوکھ نا، بہٕ تُلہٕ ویٖڈیو، مام گژھِ وایرل۔ بہٕ بَناو ویٖڈیو پَتہٕ، یہِ مام کھالَن نہٕ کِہیٖنۍ۔ اَتھ درٛاو سا۔ نیر، مام درٛاو، تُہۍ ہیٚکِو وٕچھِتھ۔ آب آسہِ واریاہ تُرُن۔ یہِ چھُ ہیٚرِ وَسان آب، شیٖن چھُ ہیٚرِ کوہَن پٮ۪ٹھ کُملان، تَمہِ کُے آب چھُ یَپٲرۍ وَسان یہِ۔ مام گوٚو۔ مام چھُ وَنان آب چھُ واریاہ تُرُن۔ زوٗمِنٛگ کَرٕ بہٕ تھوڑا۔ تُرُن چھا یہِ؟ اچھا۔ آب آسہِ پَزی واریاہ تُرُن۔ أمِس چھِ یُکنُے نظر۔ مام اگر کۄلہِ گوٚو، یہِ گژھِ وایرل۔ مام اگر کۄلہِ گوٚو، مام گژھِ وایرل۔ مام چھُ وَنان، اگر مےٚ برٛکھ لوٚگ، بہٕ یِما یَتھ منٛز؟ مےٚ ووٚنمَس، مہ رَٹ ٹٮ۪نشَن، ژٕ یِکھ یَتھ منٛز ویٖڈیوَس منٛز، اگر ژےٚ برٛکھ لوٚگُے۔ مام توٚر یَتَتھ، یہِ اوس بۄن کُن، بۄن کُن۔ ییٚلہِ کۄلہِ آسہِ تَرُن، بۄن کُن چھُ پٮ۪وان تھوڑا تھوڑا وَسُن۔ اَمہِ سۭتۍ چھُ واریاہ آسان گژھان اَپور تَرُن، مگر یَتھ کۄلہِ چھُ واریاہ آب۔ وَنان مام، بیٚہمہٕ نہٕ تُہُنٛد زٕہٕنۍ۔ یَتھ ہا لاگناو بہٕ کٔدٕل، مہ رَٹ ٹٮ۪نشَن یار۔ وَنان مام، بیٚہمہٕ نہٕ تُہُنٛد زٕہٕنۍ۔ روٗد تہِ لوگُن تھوڑا تھوڑا۔ اگر روٗد لوگُن زیادٕ، یَتھ کۄلہِ پھیرِ واریاہ آب، تَوَے درٛاو مام جلدی۔ مام توٚر کۄلہِ اَپور، گوٚو پَنُن گَرٕ۔ بہٕ تہِ درٛاوُس گَرٕ کُن۔ فی الحال چھُس بہٕ وٕنہِ پَکان، روٗد لوگُن واریاہ۔ پَلو تہِ لٔگۍ أدرٕنۍ۔ فی الحال چھُس بہٕ گَرٕ کُن پَکان۔ یہِ مام چھُ مےٚ سۭتۍ اَصٕل پٲٹھۍ فرینک۔ أمِس مامَس سۭتۍ چھُس بہٕ اَصٕل پٲٹھۍ کَتھ کَران۔ یہِ چھُ مےٚ لۄکُٹ ہیوٗ مام۔ مےٚ چھِ ترٛےٚ مام۔ یہِ چھِ ساروِیو منٛز لۄکُٹ، مگر یہِ چھُ فِٹ نفر۔ بہٕ اوسُس گَرٕ کُن پَکان، ہَتَتھ وٕچھ مےٚ کینٛہہ لٔڑکہٕ کِرکَٹ گِنٛدان۔ مےٚ گوٚو اَتہِ خبر کیٛاہ۔ یعنی یَنہٕ پٮ۪ٹھ بہٕ ویٖڈیو لوٚگُس نا بَناونہِ، تَنہٕ پٮ۪ٹھ گٔے مےٚ تمام گیمہٕ مٔشِتھ۔ یَپٲرۍ ہیٚکِو تُہۍ وٕچھِتھ، خۄدا رٔچھِنۍ، یہِ چھُ باسان ڈوٹھ، مگر یہِ چھُنہٕ ڈوٹھ کینٛہہ، یہِ چھِ پھمب۔ تُہۍ ہیٚکِو وٕچھِتھ، پھمب چھِ یہِ۔ یعنی یہِ پھمب چھِ نیران پھرٛسَن، تُہۍ ہیٚکِو وٕچھِتھ۔ اَمہِ سۭتۍ تہِ چھِ واریاہ بٮ۪مارِ پھٔہلان۔ گَرٕ ووتُس بہٕ، پَلو کٔرۍ مےٚ چینج، روٗدٕ سۭتۍ گٔے پَلو تھوڑا بہت أدٕرۍ۔ مےٚ سوٗنٛچ آزُک وِلاگ کَرو ییٚتی اینڈ۔ مےٚ چھِ اُمید تۄہہِ آسیو آزُک وِلاگ پَسنٛد آمُت۔ اگر وِلاگ پَسنٛد آسیو آمُت، فیس بُک پیج چھُ کَرُن فالو، یوٗٹیوٗب چَنَل چھِ کَرٕنۍ سبسکرایب۔ یوٗٹیوٗبَس پٮ۪ٹھ چھِ مےٚ زٕ چَنلہٕ، اَکھ چھِ رِیَکشَن چَنَل، بیٛاکھ چھِ وِلاگِنٛگ چَنَل۔ یُس رِیَکشَن چَنَل چھِ، تَتھ چھِ ناو کٲشُر بوے۔ یُس وِلاگِنٛگ چَنَل چھِ، تَتھ چھِ ناو کٲشُر وِلاگر۔ سُہ کٔرۍزیو ضروٗر سبسکرایب۔ وۄنۍ دِیِو بٲیِس اِجازت۔ خُدا حافظ۔